اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ آز کرو أسۍ پٲنٛژمہِ تہٕ ژوٗرمہِ جمٲژ خٲطرٕ اردوٗوَس منٛز لیکھو أسۍ زٕ درخواست، یِم سمجھاوو تۄہہِ، تہٕ پتہٕ لیکھِو تُہۍ پننِس نوٹ بُکَس پٮ۪ٹھ تہٕ بیٚیہِ کٔرِو یاد۔ گۄڈٕنیُک درخواست چھُ ایک دن کی چھُٹی کی درخواست۔ تہٕ یِتھ کٔنۍ مےٚ یَتھ پٮ۪ٹھ لیوٗکھمُت چھُ، یِتھَے کٔنۍ لیکھِو تُہۍ پنٛنہِ کاپی پٮ۪ٹھ یہِ تہٕ بیٚیہِ کٔرِو یاد۔ بخدمت جناب ہیڈ ماسٹر صاحب، گورنمنٹ پرائمری اسکول برمری۔ جناب عالی، گزارش خدمت یہ ہے کہ نیاز مند کو آج گھر پر ایک ضروری کام درپیش ہے، جس کی وجہ سے نیاز مند اس اسکول میں حاضر نہیں ہو سکتا ہے۔ برائے مہربانی ایک دن کی رخصت عنایت فرمائی جائے۔ عین نوازش، عرض نیاز، الف بے جیم دال۔ یعنی اگر تۄہہِ گرِ کانٛہہ کٲم آسہِ یا بیٚیہِ کانٛہہ معاملہٕ آسہِ، تُہۍ ہیٚکِو نہٕ سکوٗل یِتھ کینٛہہ، تہٕ یِتھَے کٔنۍ چھِنہٕ گرِ آسان بِہُن کینٛہہ۔ تَمہِ پَتہٕ چھُ اَکھ درخواست آسان لیکھُن، یِتھ کٔنۍ مےٚ لیوٗکھمُت چھُ، یِتھَے کٔنۍ چھُ تُہٕنٛدِس ہیڈ ماسٹر صٲبَس تۄہہِ درخواست لیکھُن، تاکہِ سُہ دی تۄہہِ اِجازت گرِ بیٚہنَس تہٕ تُہۍ ہیٚکِو گرِ بِہِتھ۔ تہٕ یہِ چِٹھۍ چھِ آسان لیکھٕنۍ یِتھَے کٔنۍ۔ تہٕ اَمہِ پَتہٕ چھُ بیٛاکھ اَکھ درخواست لیوٗکھمُت مےٚ یَتھ پٮ۪ٹھ، فیٖس معاف کَرنَس پٮ۪ٹھ۔ تہٕ یہِ پَرٕ بہٕ گۄڈٕ، تُہۍ تھٲیِو خیال یوکُن تہٕ یِتھَے کٔنۍ لیکھِو تُہۍ تہِ کاپہِ پٮ۪ٹھ۔ بخدمت جناب ہیڈ ماسٹر صاحب، گورنمنٹ پرائمری اسکول برمری۔ گزارش خدمت یوں ہے کہ نیاز مند ایک غریب باپ کا بیٹا ہے۔ ہمارے گھر کی آمدنی بہت قلیل ہے اور مشکل سے گزارا ہوتا ہے۔ گھر کے اخراجات مشکل سے پورے ہوتے ہیں۔ نیاز مند کے گھر کی مالی حالت اس قابل نہیں ہے کہ ماہانہ فیس ادا کی جا سکے۔ اگر نیاز مند کو فیس دینی پڑی تو اس کے علاوہ اور کوئی چارہ نہیں کہ نیاز مند پڑھائی چھوڑ دے۔ اس لیے آپ سے گزارش ہے کہ مندرجہ بالا حالات و واقعات کو مد نظر رکھتے ہوئے نیاز مند کی فیس معاف فرمائی جائے تاکہ نیاز مند اپنی پڑھائی جاری رکھ سکے۔ عین نوازش، عرض نیاز، الف بے جیم دال۔ تحریر 22 مئی 2020۔ یعنی یہِ گٔے فیٖس معاف کَرنَس پٮ۪ٹھ۔ کانٛہہ آسان چھُ بَچہٕ، غریٖب بَچہٕ آسان چھُ، سُہ چھُنہٕ فیٖس ہٮ۪کان دِتھ کِہیٖنۍ۔ تَمہِ پَتہٕ چھُ ہیڈ ماسٹر صٲبَس درخواست اَکھ لیکھُن کہِ بہٕ اوسُس أکِس غریٖب مٲلۍ سُنٛد نیٚچوٗ، گَرِچ آمدٔنی چھِ واریاہ کَم، قلیٖل یعنی کَم چھِ، تہٕ مُشکِل سۭتۍ چھُ سون گَرُک گُزارٕ گژھان، اخراجات چھِ گژھان پوٗرٕ، تہٕ مٲلی حالت چھِ ییٖژاہ گَرِچ خراب کہِ بہٕ ہٮ۪کہٕ نہٕ ماہانہ فیٖس، یعنی رٮ۪تہٕ پَتہٕ رٮ۪تہٕ ہٮ۪کہٕ نہٕ بہٕ فیٖس ادا کٔرِتھ کینٛہہ۔ تہٕ اگر مےٚ یہِ فیٖس دیُن پیٚیہِ، یعنی مٲلی حالات مدِ نظر تھٲوِتھ، اگر مےٚ یہِ فیٖس دیُن پیٚیہِ، تہٕ بہٕ نہ سا ہٮ۪کہٕ نہٕ یہِ فیٖس دِتھ کینٛہہ۔ اَمہِ سۭتۍ سا گژھِ میٛٲنۍ پَڑٲے مُتٲثِر، بہٕ ہٮ۪کہٕ نہٕ پَڑٲے جٲری تھٲوِتھ کینٛہہ۔ اس لیے سُہ چھُ یِم مندرجہ بالا حالات و واقعات مدِ نظر تھٲوِتھ چھُس بہٕ تۄہہِ گُزٲرِش کران کہِ مےٚ کٔرِو سا فیٖس معاف، تاکہِ بہٕ تھاوٕ پَنٕنۍ پَڑٲے جٲری۔ تہٕ اَمہِ پَتہٕ چھِ آسان عرض نیاز، یعنی اَتھ چھُ پَنُن ناو تۄہہِ لیکھُن آسان، تہٕ بیٚیہِ گوٚو ڈیٹ لیکھُن اَتھَن، یُس ڈیٹ تَمہِ دۄہ آسہِ۔ یِتھ کٔنۍ مےٚ چھِ یِم زٕ درخواست لیکھمٕتۍ، یِتھَے کٔنۍ لیکھِو تُہۍ تہِ پنٛنہِ نوٹ بُکَس پٮ۪ٹھ اَصٕل پٲٹھۍ صاف صاف، بیٚیہِ کٔرِو یاد، تاکہِ پَگاہ اٮ۪گزامَس منٛز یِن تۄہہِ یِم چِٹھۍ زٕ بکار، تُہۍ ہیٚکِو یِم اٮ۪گزامَس منٛز لیکھِتھ۔ تہٕ آز گوٚو یوٗتُے، اِنشاء اللہ بیٚکِس ویٖڈیوَس منٛز کَرو أسۍ بیٚیہِ گرٛامر پورشَنَس پٮ۪ٹھ، اَکھ لیکھو مضموٗن تہٕ بیٚیہِ لیکھو بیٚیہِ گرٛامر کینٛہہ۔ تہٕ توٚتام تُہۍ تہِ ٲسۍ خۄدایَس حوالہٕ۔ السلام علیکم۔